فراقن منٛز براق اوس لاگان۔ حضرتو تٔسۍ کُن ترٲو نظر، چاک گوٚو براق، شانہٕ دٲرِتھ آو، تاجدار سون معراجس درٛاو۔ اَسہِ چھُ مِسگر خاندانس سۭتۍ تہِ زبردست تعلقات۔ تُہُنٛد مطلب گوٚو، تُہۍ چھِو اصلی کٲشِرۍ، زن چھُ کرٛیٚہنہٕ ماز پھۄلان۔ وہاب صٲبِ کھار سُنٛد کلام پوٚر تہٕ مےٚ چھُ، بیٚیہِ چھِ أسۍ یژھان کہِ یۄس یہِ فنکشن وٕنکیٚنس ییٚتٮ۪تھ چھےٚ نا گژھان، یہِ چھِ تُہٕنٛز۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ أسۍ سٲری چھِ باخبر، أسۍ چھِ وٕنکیٚس پالپوٗرِس اندر بِہِتھ، ٹی جے کالونی منٛز۔ ییٚتہِ چھِ اَسہِ خالہ جی، ٹھیٖک چھا؟ بُنیٲدی یہِ چھےٚ محمد یوسف ملک صٲب، خان صٲبٕنۍ دۄختر نیک۔ تہٕ یہِ چھُ بُنیٲدی، یُس یہِ خالہ جی چھُ، یہِ چھُ سلسلہٕ اَسہِ پکان حضرت للہٕ عارفہ سٕنٛدِ پٮ۪ٹھ۔ للہٕ موج چھَنہ، نہ لل زایس تہٕ نہ لل پیایس۔ یہِ چھِ سٲنۍ شناخت۔ تہٕ آز چھِ أسۍ محمد یوسف خان صٲبنہِ دفترِ، یۄس اَسہِ خالہ جی چھےٚ، ییٚمِس ناو چھُ فاطمہ۔ کیٛازِ خاتوٗنِ جنت یَس وَنان چھِ، تَس وَنان حضرت فاطمہ تہٕ زہرا رضی اللہ تعالیٰ عنہا۔ تہٕ بیٚیہِ چھِ یِمن چھُ بُنیٲدی سلسلہٕ پکان حضرت عزیز بحرٲری صٲبَس نِش۔ یِہُنٛد گرٕ اوس بشیر صٲب تہِ یِوان، تی حظ؟ بشیر صٲب بحرٲرۍ گٔے حضرت عزیز صٲبِ بحرٲرِس فرزند۔ تِہُنٛد دۄہ مناوو أسۍ انشاءاللہ 3 مارچ۔ تہٕ بیٚیہِ چھِ أسۍ یوٚتَتھ یہِ زٲنی حضرت عزیز بحرٲرۍ صٲب رحمتہ اللہ علیہ۔ تہٕ بیٚیہِ چھُ اَسہِ یہِ مناوو أسۍ، اَسہِ چھُ اَتھ پروگرام بُنیٲدی، یُس یہِ دۄہ مناوو أسۍ، اَتھ جایہِ، اَتھ خٲطرٕ چھِ اَسہِ جاے اَکھ ژٲرمٕژ۔ أسۍ چھِ کستوٗر پنجی یۄس پٔتۍ کِنۍ، أسۍ ٲسۍ رٲنۍ وٲرۍ کُن چھِنہ وَسان پٔتمہِ، اَپٲرۍ، حضرت سلطانَس۔ تَتہِ چھِنہ دارا شِکوہ سٕنٛز مسجد پاک۔ تٔتھۍ بۄنہٕ کَنہِ چھُ بَڑٕ زٔمیٖن ژَکلُن بَڑٕ بہتریٖن۔ یَپٲرۍ سۄ لۄکٕٹ کالنی چھِ، تِم لۄکٕٹۍ لۄکٕٹۍ مکان چھِ تِم بَنٲیِتھ دیوار أنٛدٕرۍ، چھِنہ؟ تَتہِ چھُ بَڑٕ بہتریٖن زٔمیٖن ژَکُل سُہ۔ تہٕ تور تٔتی ما کرو انشاءاللہ الرحمن۔ اکارڈنگلی کرو تۄہہِ انفارم، تَمہِ دۄہ ہسا گژھِ دۄہ۔ تہٕ یہِ چھُ آز أسۍ خالہ جی ہُنٛد، یِمن چھُ فاطمہ جی ناو، تہٕ یہِ گژھِ باخبر قصہٕ آسُن کہِ کُس چھُ، کتٮ۪تھ چھُ۔ أسۍ چھِ تھری جے کالونی پالپوٗرِس منٛز وٕنکیٚس۔ تہٕ بیٚیہِ چھِ یہِ کتھ زِ یُس یہِ سلسلہٕ أسۍ پکناوان چھِ، تھوٚد ؤتھِو اکھ سیکنڈ۔ یہِ چھُ وٕنکیٚس قیادت کران یَتھ، مےٚ چھے پتہ۔ بہٕ چھُس اَتھ سۭتۍ، ژٕ وۄتھ پَکھ یوٚتنَس۔ یِمن چھُ، یِم چھِ مِسگر صٲبَس فرزند۔ مےٚ اوس یقیٖناً تٔمۍ سٕنٛز آواز، کیٛازِ تٔمِس اوس سُہ کھٔٹِس تَل تِم رۄنہِ ہِش وَزان۔ اَتھ چھِ رۄنہِ مٕژرِتھ شرٛۄنہِ شرٛۄنہِ کوٚتُے گوٚمُت۔ یہِ چھُ مےٚ تٔمۍ سٕنٛدِ آوازِ منٛز بوٗزمُت تہٕ تَتھ اوس پٔزۍ پٲٹھۍ سۄے لحن تہٕ سُے انداز۔ بیٚیہِ ییٚمہِ وِزِ یِمو حضرت وہاب صٲبِ کھار سُنٛد کلام پوٚر تہٕ مےٚ چھُ یی پٮ۪وان یاد، ییٚلہِ وہاب صٲبُن کلام براقن منٛز براق اوس لاگان، حضرتو تٔسۍ کُن ترٲو نظر، چاک گوٚو براق، شانہٕ دٲرِتھ آو، تاجدار سون معراجس درٛاو۔ وقت چھُ کم، کتھ چھنہٕ کرنہِ کینٛہہ، مگر اکھ چیٖز چھُ، ییٚمہِ وِزِ یہِ کلام حضرت وہاب صٲبن پوٚر، یِم ٲسۍ دربارِ رسول پاک صلی اللہ علیہ وسلم، یعنی حضرت بل ٲسۍ یِم دٔریاو سایڈٕ۔ دٔریاو سایڈٕ یۄس پارک چھِ نا حضرت بل، تٔتی اوس وہاب صٲب۔ یہِ اوس پنُن رباب وایان۔ أمِس اوس بچہٕ کوٚٹ تہِ سۭتۍ۔ یِم چھِ اکھ اکھ بند پران۔ براقن منٛز براق اوس لاگان، حضرتو تٔسۍ کُن ترٲو نظر، چاک گوٚو براق، شانہٕ دٲرِتھ آو، تاجدار سون معراجس درٛاو۔ مگر أتھۍ منٛز گٔے وہاب، أمِس مولوی صٲب، مولوی رسول صٲب اوس واز فرماوان درگاہ حضرت بل۔ یِمن گٔے تہٕ ہے چھُ وہاب صٲب آمُت کھرٛیو شارُک، ہے أمۍ چھُ وَنہٕ گٔے گٮ۪وُن بوتہٕ اَتہِ لوگمُت۔ تہٕ دوٚپنَس، یہِ أمِس ؤنِو، یہِ کٔرِو بنٛد۔ یِم گٔے أمِس، دوٚپُس، ہے وہاب صٲب، یۄس یہِ مولوی صٲب وَنان، یہِ کر بنٛد۔ أمۍ کوٚر نہٕ بنٛد کینٛہہ، أمۍ تھوٚو چالوٗ، یہِ ووٚتھ تہٕ درٛاو ہُپٲرۍ عشابہ کٔدلہٕ کِنۍ اکھ اکھ مِصرع وَنان وَنان، اکھ اکھ مِصرع وَنان وَنان۔ یُس یہِ معراج نامہٕ چھُ ووٚنمُت۔ مگر اَتھ کیٛاہ گوٚو؟ اَتھ چھُ اکھ اکھ مِصرع چھُ یِوان، اکھ اکھ نفر چھُ پٮ۪وان، اکھ اکھ نفر چھُ پٮ۪وان، پیٚیہِ 13 نفر پیٚیہِ۔ أمِس گٔے واپس پنٕنۍ مُریٖد، دوٚپُس، "مولوی صٲب، یِمن حظ گوٚو، اَتہِ حظ گوٚو گاش 10-15 نفرن۔" تہٕ یِمو ووٚن واپس مولوی صٲبن، دوٚپنس، "ہے، اَسہِ کٔر غلطی، یِمو کیٛاہ کوٚر؟ یِمو دیُت ڈیرٕ أتی باب صٲبن تہٕ یِم تُلِکھ واپس۔" پتہٕ چھُ یہِ زیوٗٹھ واقعہ تہٕ مگر تَمہِ پتہٕ کھوٚت مولوی صٲب پانہٕ کھرٛوشار تہٕ تَتہِ کوٚرُکھ تِمن سۭتۍ مُلاقات پتہٕ۔ تہٕ کیٛاہ کلام گژھِ، یہِ وَنو بیٚیہِ ساتہٕ اِنشاءاللہ۔ تہٕ وقت چھُ کم، تہٕ أسۍ چھِ أزکِس دۄہس پٮ۪ٹھ تۄہہِ مُبارک باد کران۔ تہٕ روٗزِو تُہۍ جُڑِتھ۔ تہٕ بہٕ کرٕ فاروق گُلدوٗن صٲبس گُزٲرِش، بیٚیہِ ظہوٗر صٲبس، یِم کرن دستار بندی ییٚمِس اَسہِ سٲنِس ییٚمِس وۄستادس، کیازِ اَسہِ چھُ مِسگر خاندانس سۭتۍ تہِ زبردست تعلقات۔ بیٚیہِ چھِ أسۍ یژھان کہِ یۄس یہِ فنکشن وٕنکیٚنس ییٚتٮ۪تھ چھےٚ نا گژھان، یہِ چھِ تُہنٛز۔ تُہنٛز مطلب گوٚو، تُہۍ چھِو اصلی کٲشِرۍ، زن چھُ کرٛیٚہنہٕ ماز پھۄلان۔ بسم اللہ الرحمن الرحیم۔ وَلہٕ سا ظہوٗر صٲب، اَن سا بیٛاکھ۔ بیٛاکھ، اَسہِ چھُنہٕ پرابلم، سورُے کینٛہہ۔ وَلہٕ سا، فاروق صٲب، یَپٲرۍ پَکھ سۭتۍ۔ اَسہِ کوٚر اوترٕ صوفی صٲبُن دۄہ، ییٚمہِ وِزِ اوترٕ کوٚر، توٚتامَتھ ٲس نہٕ مےٚ پَتہ کینٛہہ، یہِ کوٚر سادٕ مُنُش پٲٹھۍ۔ مگر لُکَن یُتھُے بہٕ سَمکھوس نا، وۄنۍ مِلے تھوڑا فرصت ہِش یَتھ گٔے نا، یِم اَسہِ پارکَن منٛز، جایَن منٛز دۄہ ٲسۍ کَران۔ پَتہٕ ییٚلہِ بہٕ عام لُکَن سَمکھوس، تُہۍ روٗزِو ییٚمہِ کَتھِ سۭتۍ مطمئن، یَتھ شہرَس منٛز یِم لۄکُٹ غریٖب سے غریٖب، أمیٖر سے أمیٖر، لۄکُٹ کٲرۍ گر، بوٚڑ افسر، یِم سٲری وٕچھ مےٚ وَتہِ پَکان رَٹان۔ انگریٖزۍ تیوٗت چھِ ہٮ۪کان مےٚ تہِ نہٕ یِوان سمجھ کینٛہہ، مگر زبردست مُبارک باد کران۔ یہِ مُبارک باد چھُ یَتھ شہرَس، یہِ چھےٚ سۄ دستگیٖری، یہِ چھُ سُہ آسُن یُس اَسہِ پَنٕنۍ وراثت چھِ۔ تہٕ روزو أسۍ اِنشاءاللہ بیٚیہِ یَتھ پروگرامَس منٛز جُڑِتھ۔ تہٕ تُہۍ روٗزِو لایک، شیئر، فالو کران۔ کشمیر صوفیت چھِ اَسہِ بیٛاکھ چینل، صوفیزم چھِ یِمن بیٛاکھ چینل۔ تہٕ یِم روٗزِو لایک، شیئر، فالو کران۔ ییٚلہِ یِم کرن نا کَتھ، یہِ اصلی چھُ مجلس ہُنٛد ادب۔ مجلس ہُنٛد ادب چھُ ییٚلہِ واز خوان واز پرِ، تہٕ بہتر تہٕ افضل چھُ اَمہِ وِزِ اگر کَتھ آسہِ نا ایمرجنسی کَنَس تَل وٕنۍ، کیٛازِ یہِ چھُ زبردست ادبَس خلاف۔ بیٚیہِ چھُ فنکار آسان اَمہِ وِزِ پننِس طرزس، پننِس اندازس، پننِس مقامس۔ یہِ چھُنہٕ فنکارٕے یوت آسان کینٛہہ، بیٚیہِ یُس ییٚتٮ۪تھ اہلِ دِل آسہِ، یہِ اہلِ دِل چھُ آسان اَمہِ وِزِ خبر کوٚت ووتمُت۔ ییٚلہِ کانٛہہ یورٕ نفر بیٛاکھ پنٕنۍ کَتھ چھُ دُنیٲیی تُلان، یہِ چھُ شِکار گژھان۔ اگر أمِس کانٛہہ پرابلم چھِ گژھان، یہِ چھُ وَنان، "ہے، بہٕ ہا گوس فلٲنۍ جایہِ، پتہٕ آس نہٕ بلاے ہٮ۪تھ۔" نہ، یہِ چھُ بلاے ہٮ۪تھ آسان، أمِس چھُ آسان ڈسپلن خراب کوٚرمُت۔ یہِ چھُ آسان پننٮ۪ن معاملاتن سنیومُت، وَلہٕ حظ مُجہِ کَہہِ ہٮ۪ژٕم تہٕ گۄگجہِ کَہہِ ہٮ۪ژٕم۔ یِم چیٖز چھِنہٕ یَتھ مجلِس منٛز کینٛہہ، یِمن چھُ خیال تھاوُن۔ تہٕ بہٕ کرٕ بیٚیہِ اکھ چیٖز گُزٲرِش، خۄدا تہٕ رسوٗل کٔرِو آباد، مےٚ کٔرۍتو دۄیہِ خٲر۔ میانہِ خۄدایا، تُہنٛدِ دۄیہِ خٲر مےٚ سہل تہٕ آسان۔ حل مُشکِلات، غٲبی امداد، وٲرۍداتو نِش نجات، حٲدثاتو نِش نجات، غٲیلاتو نِش نجات، از غمن دادٮ۪ن دوا۔ ناگہٲنی بلایو نِش۔ تُہنٛدۍ خانہٕ تہِ گژھن آباد۔ یِم پرن، فاروق گُلدوٗن صٲب چھِ اَسہِ ییٚتنَس، تہٕ یِم کرن ییٚتٮ۪تھ دُعا تہٕ مۄختصر، تہٕ أتھۍ سۭتۍ سپدی کرو پتہٕ أسۍ بیٚیہِ بحث۔ احد زرگر حٲصِل کر حقیٖقت، وٲصلو لوٚب مجاز کِنۍ تور وَتھ۔ عٲرفو نٲو معرفت سۭتی تن أنٛدرٕ کھالان یٔنٛدرس ستہٕ سۭتۍ فن، نیٚبرٕ زالان سۄنٛدرا ژۄن بۄمنن، بొمرٕ نالان کیٛازِ چھُو گٲنٛگہٕ زن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ڈاکٹر سر محمد اقبالن چھُ اکھ شعر ووٚنمُت، شوق تیرا گر نہ ہو میری نماز کا امام، شوق تیرا گر نہ ہو میری نماز کا امام، تیرے رکوع بھی حجاب، تیرے سجود بھی حجاب۔ حٲفظ صٲبس اللہ تعالیٰ تھٲوِن تٔمِس وارٕ، تٔمِس نِش تہِ چھِ مےٚ اکہِ دۄہ یہِ کتھ کٔرمٕژ تارٕ بلہٕ۔ ییٚمہِ وِزِ جناب عٲلی کُنہِ جایہِ محفلِ سماع چھُ آسان، ییٖتِس کالس یہِ محفلِ سماع شروع چھُ آسان گژھان، تَمہِ وِزِ چھُ آسان اَسہِ اِمام، یُس اَتٮ۪ن فقیٖر آسہِ، درویش آسہِ، گرِ پٮ۪ٹھ بِہِتھ۔ ییٚمہِ وِزِ ساز گوٚو سٹارٹ، وۄستادن لوگ کلامہٕ پرُن، اَمہِ وِزِ چھُ پتہٕ اِمام روزان وۄستادٕے۔ یعنی یُس فنکار اَتٮ۪ن گٮ۪وان آسہِ، یِہوے چھُ پتہٕ اِمام۔ ہُہ چھُ نٲیِب اِمام روزان فقیٖر۔ یوٚتَن أمِس خۄش کرِ، توٚتَن نِیہِ۔ تی حظ جاوید صٲب۔ یوٚتَن أمِس خۄش کرِ، توٚتَن اَسہِ نِیہِ۔ بہرحال، ادب چھُ غٲلب ہمیشہِ روٗدمُت یِمن مجلسن منٛز۔ ادب گژھِ تھاوُن، بیٚیہِ گژھِ جناب عٲلی یوٚتَن آیہِ گرٕ بار ترٛٲوِتھ۔ یہِ حظ نٮ۪مازِ ہُنٛد ٹایم گوٚو، شرعی حُکُم چھُ، اَسہِ ترٛٲو سۄ تہِ، مگر یوٚتَن آیہِ نٮ۪ماز یی قضا۔ بقولِ فقیٖر احد زرگر، نٮ۪ماز یی قضا، مگر یہِ مجلس یی نہٕ قضا کینٛہہ۔ ییٚتٮ۪ن گژھِ پانَس دُعا کَرُن، بیٚیہِ یِم پَنٕنۍ مُتعلقیٖن آسَن، تِمَن تہِ گژھن دُعا کَرٕنۍ، بیٚیہِ یِہُنٛد کلام پَرنہٕ چھُ یِوان، تِمَن تہِ گژھِ رحمت سوزٕنۍ۔ شُکریہ۔ وآخر دعوانا الحمد لله رب العالمين. آمين. بسم الله.